خواجہ قطب الدین بختیاری قاضی علیہ الرحمہ یم کم ٲسۍ یہِ ٲس بٔڑ بار ہستی یم ٲسۍ مرید خواجہ معین الدین چشتی اجمیری رحمت اللہ علیہ یمن اوس خواجہ صٲب پیر پننس أکِس مریدس وصیت تہٕ سورُے گوٚو وٕچھ جناز کھڑا پرچہِ کوٚڑُکھ دوٚپُکھ حضرتن چھِ وصیت کٔرمٕژ وصیت کیاہ چھِ ژورن چیٖزن ہٕنٛز وصیت چھِ کٔرمٕژ کِنۍ خواجہ قطب الدین بختیاری قاضی علیہ الرحمہ گۄڈنِچ وصیت چھِ مےٚ ہسا پرِ سُہ جناز دہلی اندر گوٚژھ سُہ جناز مےٚ پرُن یِم نہٕ زانٛہہ عصر نماز ترٛٲومٕژ آسہِ کینٛہہ بالین گژھنہٕ پتہٕ یِم نہٕ عصر نماز ترٛٲومٕژ آسہِ کینٛہہ دوٚیِم مےٚ ہسا پرِ سُہ جناز یِم نہٕ نماز کیاہ یٔمِس نہٕ پننہِ فِکرِ منٛز تقبیٖر اولا تہِ آسہِ فوت گوٚمُت کٔژ زٕ مےٚ ہسا پرِ سُہ جناز یٔمِس نہٕ پننہِ بلوک یتس منٛز تحجُد تہِ آسہِ مےٚ زوٗمُت کٔژ وصیت چھِ اسہِ چھا یِمن منٛز پاس فیل اَسہِ چھِ پَتہ آز چھُ یہِ اَکھ دُکھ جمع اگر أسۍ اعلان گژھِ سٲری آنٛد بٕے حظ بہٕ حظ چھُس وَنان پرٛژھ میٲنِس مٲلِس پرٛژھ میٲنۍ ماجہِ گٔے ترٛےٚ وصیت ژوٗرِم وصیت مےٚ ہسا پَرِ سُہ جناز یِم نہٕ پَننہِ فِکرِ منٛز أزِچ تامَتھ میٲنِس جنازَس تامَتھ کٲنٛسہِ بین مارُن کورِ کوٚر وٕچھمُت اَسہِ آز چھِ اَسہِ آز کال نیرَکھ تیُتھ نَفر کانٛہہ حضرت قطب الدین بختیاری قاضی علیہ الرحمٰن ہِنٛدِس جنازَس منٛز چھِ 5000 محدثین کۭتیاہ 5000 چھِ قٲری قُرا حضرات قٲری صٲبَس قٲری صٲب کۭتیاہ 5000 60000 چھِ علماء کِرام کٕہٕنۍ چھِنہٕ دَپان بہٕ چھُس پٔزِ پٲٹھۍ نہ زَمان خۄدا أسۍ ٲسۍ نہ کھۄژان أسۍ کیاہ دَپو وَلہٕ خۄداے سُنٛد چھُ سہلٕے تَتہِ چھُ سہلٕے ییٚتہِ کُس ہٮ۪ژٕ فِلحال بہٕ چھُس دِکرٮ۪ن اَہن حظ بہٕ حظ چھُس کٲنٛسی چھِنہٕ مجال سُہ کیٛاہ ییٚلہِ لُکَن پَرنایہِ نٮ۪ماز عزیٖزو واریاہ ٹایم چھُ سَپدان پریشان گٔے لُکھ دوٚپُکھ ہم جِناز تو نہیں پڑا سکتے کیازِ کہِ پیٖر صٲبَن چھِ وصیت کٔرمٕژ اکھ نفرا درٛاو بہٕ برٛونٛہہ کُن حظ حضرت میرے اندر یہِ پانٛژو چیٖزے شرایطے موٗجوٗد ہے ییٚلہِ نماز پَرنو جِناز پَرنو اَتی لَگہِ ضوٚرَتھ قطار وَننہِ توبوٗد سۭتۍ بِہِتھ اَتی پَننِس پیٖرَس نِش بِہِتھ کیاہ کوٚرُم نہ پیٖر صٲب حظ کوٚر تِم راز فاش پیٖر صٲب ژےٚ تہٕ چٲنِس خۄدایَس بغٲر نہٕ کٲنٛسہِ پَتہٕ حظ نہٕ فاش کوٚرُتھ ژےٚ لوٗکو بہٕ حظ چھُس سُہ شخص یِم نہٕ نماز اَثر تہِ ترٛووُس نہ بہٕ حظ چھُس سُہ شخص یِم نہٕ زانٛہہ تاجُد تہِ ترٛوو کینٛہہ بہٕ حظ چھُس سُہ شخص یٔمِس نہٕ تقبیٖر اولا تہِ روو کینٛہہ بہٕ حظ چھُس سُہ شخص یٔمِس نہٕ زانٛہہ غٲر محرم کورِ کُن نظر ترٛوو کینٛہہ یہِ کُس اوس یہِ کوٚے عام آدمی نہیں تھا میانہِ عزیٖزو ہاے میانہِ دُکاندار بایہِ میانہِ مُلٲزِم بایہِ آز چھُ کانٛہہ ہیٖت رَٹان کہِ مےٚ چھُنہٕ مولوی صٲب ٹایم کینٛہہ دُکانَس چھُم نہٕ کانٛہہ مولوی صٲب مےٚ چھُنہٕ ڈیوٹی پٮ۪ٹھ ٹایمٕے مِلان کہِ بہٕ پَرٕ ہا نماز یہِ وقتہٕ کانٛہہ دہلی کہِ اندر رہنے والا حکم حاکِم خواجہ شمس الدین التمش رحمت اللہ علیہ دہلی ہُنٛد بادشاہ اوس یہِ اوس بادشاہ